ژھانٛڈان نوٗرِ نگاہ، پانے ژھانٛڈان نوٗرِ۔ یہِ بویہِ سکیٖنو، زِندٕ چھا کِنہٕ موٗد؟ سُہ علمُک جان میون فدا اتھ وننس، اتھ محبتس تہٕ معرفتس۔ واریاہ دۄہ وٲتِو مجلسن منٛز، امام بارن منٛز جمع گژھان، تھکاوٹٕکۍ دۄہ تہِ چھِ۔ یہِ تھکہِ مَکہِ تُلُن، یتھ امام بارس منٛز جمع گژھُن۔ کُلِ عالمس دستگیرا ییٚلہِ آو دست۔ کُلِ عالمس ییٚلہِ آو دست۔ دوستو، کِتھ پٲٹھۍ کران یہِ صحیح کلام بیان؟ استاد کِتھ پٲٹھۍ یژھنومُت، بس یتھ مۄختصر وقتس منٛز بہٕ وقت دِمو نہٕ زیادٕ کینٛہہ۔ مولائے کائناتس جناب علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد دُنیاہس یُن۔ کِتھ پٲٹھۍ آو مولائے کائنات بدُنیا؟ دپان، خانہ کعبس ٲسۍ ییٖتِس کالس ونان بُت خانہٕ، تتہِ ٲسۍ پۄتٕلۍ۔ ییٚلہِ بدُنیا آو مولائے کائنات جناب علی مرتضیٰ علیہ الصلوۃ والسلام، یِم اتھ خانہ کعبس منٛز پۄتٕلۍ ٲسۍ، تِم گٔے تمام پتھر۔ صلوات۔ اللهم صل على محمد۔ دستگیرا کل عالمس ییٚلہِ آو دستگیرا۔ جناب علی مرتضیٰ علیہ الصلوۃ والسلام خانہ کعبس منٛز۔ اَمہِ پتہٕ بنیوو یہِ خانہ کعبہ۔ ییٖتِس کالس اوس یہِ بُت خانہٕ۔ دپان تمام یِم پتہٕ یِم اتھ خانہ کعبس منٛز ٲسۍ، دٔچھِنۍ کھووٕرۍ، یِم آیہِ تمام رٔسِتھ۔ اکھ صلوات۔ اگر یہِ اُستاد ونان، ییٚلہِ زاو مولایہِ کائنات۔ بنی ہاشم شہد ٲسۍ بران۔ سٲری دوست یہِ بزمان رس رس۔ بنی ہاشم شہد خلقو، بنی ہاشم برانے شاد حضرت یہِ خبر بوزِ ییٚلہِ حضرت یہِ۔ صلوات۔ بنی ہاشم برانے شاد۔ خبر ترٛیٚیہِ کھٮ۪تھ نِش اَتھ یِوان۔ بوزِ ییٚلہِ حضرت یہِ۔ یِمن بنی ہاشم ٲسۍ شٲدی بران، ییٚلہِ مولایہِ کائنات زاو، نہ اوس چشمہٕ مُژراوان تہٕ نہ اوس دۄدٕے چٮ۪وان۔ چشمہٕ آسہٕ بنٛد، دۄد تہِ اوس نہٕ چٮ۪وان کینٛہہ۔ بنی ہاشم ٲسۍ اتھ پٮ۪ٹھ شٲدی بران۔ بوزِ ییٚلہِ حضرت یہِ خبر۔ کۄس خبر؟ خلقو، بنی ہاشم برانے شاد۔ خبرو بوزِ ییٚلہِ حضرت یہِ۔ گٔمٕژ ٲس دید شاہ سٕنٛز۔ خلقو گٔمٕژ ٲس پریشانٕے دید شاہ سٕنٛز۔ وہمہٕ ورٲے، کھوژنہٕ ورٲے یُتھ گژھِ نہٕ۔ منٛزٕ چھِنہ گرٛنٛڈ ہی لگان، یہِ گژھِ نہٕ لگُن۔ یہِ چھُ مضموٗنی حمایت، تۄہہِ آسیو پٔرمٕژ، بوٗزمٕژ تہِ آسیو۔ حمایت گٔے اکھ أکِس مدد کرُن۔ تُہۍ کٔرِو مےٚ مدد تہٕ بہٕ کرو تۄہہِ۔ رَسہٕ رَسَے، وارٕ وارَے، پتھر بِہِتھ۔ گٔمٕژ ٲس پریشانٕے دید شاہ سٕنٛز۔ ٲس کران فِکرٕ تِم سٲری ٲسۍ کران۔ ٲسۍ کران فِکرٕ تِم سٲری ٲسۍ کران۔ دپان جناب علی علیہ الصلوۃ والسلام سٕنٛز دید فاطمہ بنت اسد سٮ۪ٹھاہ پریشان اَمہِ ساتہٕ گٔمٕژ۔ سٲری چھِ فِکرِ منٛز، کیٛاہ وجہ چھُ؟ مولا کیٛازِ چھِنہٕ أچھ مٕژراوان؟ دۄد کیٛازِ چھِنہٕ چَلان؟ خلقو تانۍ آو سلطانے نبیَن ہُنٛد۔ تانۍ آو نبیَن ہُنٛد۔ خلقو تانۍ آو سلطانے نبیَن ہُنٛد۔ کۄچھِ اندرو میٖٹھۍ دِیَس ہیٚیَس۔ دوستو، دپان ییٚلہِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم تشریف اوٚن، روٚٹُن کۄچھِ منٛز کُس؟ مولائے کائنات جناب علی۔ کیٛاہ ووٚنُے لۄکُٹ بچہِ؟ ییٚلہِ کۄچھِ منٛز روٚٹُن، دپان یُتھُے کۄچھِ منٛز روٚٹُن جناب علی علیہ الصلوۃ والسلامن، مُژرایہِ دۄشوے چشمہٕ۔ صلوات۔ یہِ چشمہٕ مُژرایَن، ترٛووُن اَسُن۔ بیٚیہِ ہیٚتۍ سلام بجا جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ دۄد چیوٚن۔ دۄد ما چھِ چٮ۪وان؟ چشمہٕ مُژرایَن، مگر دۄد چھِنہٕ وُنہِ چٮ۪وان کینٛہہ۔ مولایہِ کائنات۔ کیٛاہ کوٚر سٲنۍ پیغمبرن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم؟ دپان، پنُن زبانہِ مبارک ترٛوونس دہنس منٛز۔ پنٕنۍ زبانہِ مبارک ترٛوونس دہنس منٛز۔ یُتھُے ترٛوونس، کیٛاہ کوٚر مولایہِ کائنات؟ خلقو زن اوس چوانے، زن اوس شیرے نبوت۔ زن اوس شیرے چوانے نبوت۔ علمُک سمندرو، علمُک سمندرو۔ گویا علمُک محمد شفیع ؤنِو بیٚیہِ۔ زن اوس شیرے چوانے نبوت۔ سمندرو گویا علمُک زُو میون فدا، جان میون فدا، اتھ وننس، اتھ پرنس، اتھ محبتس تہٕ معرفتس۔ دپان، گویا علمٕکۍ سمندر، یہِ تہِ خداوندِ کریٖمن اوس بخشمُت۔ یوٗتاہ تہِ علم بخشمُت اوسُن جناب محمد مصطفیٰ، سُہ چیوٚو سورُے کٔمۍ؟ مولایہِ کائناتن جناب علی۔ دپان چون چشمہٕ تہِ مُژراین، پیاران اوس پننِس جانشینس جناب محمد مصطفیٰ۔ تیوٗت کال ترٛایہِ نہٕ چشمہٕ یَلہٕ کینٛہہ، ییٖتِس کالَس نہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تیوٗت کال چیوٚن نہٕ ماجہِ ہُنٛد دۄد کینٛہہ، ییٖتِس کالَس نہٕ پَنُن دہانِ مُبارک ترٛوو نہٕ زبانِ مُبارکس منٛز جناب محمد مصطفیٰ۔ اوس شارِ قٲعدہ، قٲعدہ سیوٚدُے ترٛاوُن۔ مکس منٛز اوس شارِ مکس منٛز کما تھا ہا، ییٚتہِ چھُ ترٛاوُن لنگرس منٛز۔ مولوٗدس ولُن کما تھا۔ کما تھا ہا۔ مولوٗدس ولُن کما تھا۔ دپان شہرِ مکس منٛز اوس قٲعدٕ، ییٚلہِ لۄکُٹ بچہٕ اوس نا زٮ۪وان، اوس شہرِ مکس منٛز قٲعدہ مولوٗدس ولُن کما تھا ہا۔ اکھ جامہٕ اکھ ٲسۍ ولان أمِس لۄکٹِس بچس۔ کیازِ ٲسِس ولان؟ تَمہِ سۭتۍ ٲسۍ أمِس یِم بند بازو برابر یِوان۔ اکھ صلوات۔ بند بازو۔ تَمے سۭتۍ روزان بند بازو، بند بازو۔ ٲسِس بند بازو۔ تَمے سۭتۍ روزان بند، بند بازو۔ ٲسِس بند بازو۔ دپان خلقو نو گُلس دیدِوُلنس، نو گُلس محبو، نہ سٲری دوست چھِنہٕ بَرزان، تھوڑا بَچہِ بولان۔ بیٚیہِ یِیِو مولا سٕنٛدِ ناوٕ رَژھ کھنٛڈ حرکتَس منٛز۔ کم وقت دِمہٕ بہٕ، بہٕ پَرٕ نہٕ زیادٕ۔ نو گُلس دیدِوُلنس، ناوٕ گُلس سۭتۍ۔ سنگیٖنو، سنگیٖنو، نوٗر بدنس کھٕرٕ کھٕر۔ رنگ پننہِ دٮ۪دِ فاطمہ بنتِ اسدن تہِ وول پننِس أمِس شہزادس، پننِس أمِس گوٚبرس یہِ جام۔ یی چھِ یہِ اُستاد ونان۔ خلقو ناوٕ گُلس دٮ۪دِ وولنس، ناوٕ گُلس۔ خٕرکہٕ سنگیٖنو، نوٗر بدنس خٕرٕ خٕر۔ دپان یُتھُے وولنس یہِ جام، کس وولُن؟ پننِس گوٚبرس جناب علی علیہ السلام۔ کیٛاہ کوٚر مولایہِ کائنات؟ مویا پارٕ کوٚرنس، مویا کٔرِتھ ہر کتھ پارٕ کوٚرنس۔ علی مرتضیٰ سٕنٛدِ پادشاہ پانو مویا کٔرِتھ ہر کتھ پارٕ کوٚرنس۔ دپان اکھ رس کٔر أمۍ حرکت۔ أمۍ کٔرۍ ٹُکرٕ اَتھ جامس۔ اَتھ خشمگیٖنو تہِ ڈیٖچھ دید سپنِس۔ ٹھیٖک چھا گژھان؟ گوٚو اُستادن کوٚر یہِ رَژھِ رَژھِ۔ اَسہِ تہِ آو مرحوٗم ذاکر۔ تٔمِس روحس پٮ۪ٹھ سوزو آوازِ بُلند بیٛاکھ صلوات۔ اللهم صل على محمد۔ خلقو مویا پار کوٚرنس۔ کٔرِتھ ہر کتھ پار کوٚرنس۔ خشمگیٖنو تہِ ڈیٖچھ دید سپنِس۔ دپان ییٚلہِ أمۍ ٹُکرٕ کٔرۍ اَتھ جامس، فاطمہ بنتِ اسدس کھوٚت تھوڑا غصہٕ۔ دوٚپُن، أمۍ ژوٚٹ، ژےٚ کیٛازِ ژوٚٹ؟ وَنان پننہِ جایہِ چھُ سونٛچان، أمۍ کیٛازِ ژوٚٹ؟ کیٛاہ کوٚرُس؟ دُبارٕ ولٮ۪س تَتھ تہِ ژٔٹٮ۪س، دُبارٕ ولٮ۪س تَتھ تہِ۔ مُشکِل کُشا جناب علی۔ آواز بُلند صلوات۔ خلقو دُبارٕ ولٮ۪س تَتھ تہِ ژٹٮ۪س، دُبارٕ ولٮ۪س۔ سنگیٖنو، ترٛیٚیمہِ پھِرِ وولنس سنگیٖنو۔ ترٛیٚیمہِ پھِرِ وولنس تھوڑا یا ژھوٚٹُے وَنوس یا اَتھ زیوٗٹھ وَنوس، اَتھ چھُ تھوڑا فرق کُنہِ تہِ جایہِ گژھان۔ خلقو دُبارٕ ولٮ۪س تَتھ تہِ ژٹٮ۪س، دُبارٕ ولٮ۪س۔ سنگیٖنو، ترٛیٚیمہِ پھِرِ وولنس۔ دَپان ترٛیٚیمہِ پھِرِ وولنس سٮ۪ٹھاہ سنگیٖن۔ ییٚمہِ ساتہٕ ہیوٚکُن نہٕ ژٔٹِتھ کینٛہہ، ہیٚکہِ ہے ژٔٹِتھ، مگر ژوٚٹُن نہٕ کینٛہہ۔ دوٚپنس جِگرو، شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس، شُرنَے آسہٕ ہَکھ تہٕ اَتھ موج لٔجیو، شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس، شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس۔ میانہِ ناز نیٖنو، پارٕ کرہکھ نہٕ میانہِ۔ آہ جِگرو، شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس، شُرنَے آسہٕ ہَکھ تہٕ شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس، شُرنَے آسہٕ ہَکھ تہٕ اَتھ کمانٛدس۔ میانہِ ناز نیٖنو، پارٕ کرہکھ نہٕ میانہِ۔ اوٚتتھ چھُنہٕ فاطمہ بنتِ اسدس پتہ بہٕ دُنیا کُس شخص آو، کۄس شخصیت آیہِ۔ دوٚپنَس، پوٚترا، اگر نہٕ ژٕ شُر آسَکھ تہٕ یہِ جامہٕ ژَٹہٕ ہَکھ نہٕ، کمانٛد ژَٹہٕ ہَکھ نہٕ کینٛہہ۔ دَپان، زٮ۪وُنُے بَچہِ۔ اَمے وقتہٕ کوٚر أمۍ، سپُد یہِ پننہِ دٮ۪دِ سۭتۍ ہم کلام۔ صلوات۔ دوٚپنَس، دٮ۪دِ، بہٕ چھُس شُر، ژٕ چھَکھ مےٚ شُر وَنان؟ نہ، شُر چھُس نہٕ بہٕ کینٛہہ۔ دٮ۪دِ، سُہ وقت چھُ یاد، دیُتنس ژینہٕ وٕنۍ کُس وقت؟ دوٚپنس، میٲنۍ دیدیو، ژٕ ییٚلہِ ٲسٕکھ گژھان آبس، ژٕ ییٚلہِ ٲسٕکھ گژھان آبس۔ ژٕ ییٚلہِ آبہٕ خٲطرٕ ٲسٕکھ گژھان، سُہ وقت دیُتنس یاد، اَمہِ ساتہٕ ما اوس زامُت مولایہِ کائنات؟ اَمہِ ساتہٕ اوس فاطمہ بنتِ اسدس در شکم مولایہِ کائنات۔ اکھ صلوات۔ یہِ چھُ پننہِ دیدِ زینہٕ برٛونٛہِم خبر ونان، زینہٕ برٛونٛٹھٕے یاد دِہی دِوان۔ دیدیو، سُہ وقت یاد چھُے دیدیو، ژٕ ییٚلہِ ٲسٕکھ گژھان آبس، ییٚلہِ ٲسٕکھ گژھان آبس۔ یاد چھی نو، یاد چھی نو، دیدیو، سُہ وقت ژےٚ۔ حیدری، حیدری، بزو مےٚ مولا، علی علی، بزو مےٚ مولا، رزو مےٚ مولا، عرش پہ مولا، عرش پہ مولا، تارا چمکایا، سورج پر لٹایا، خیبر کو اکھاڑا، مرحب کو پچھاڑا، تو شاہ مرداں، تو شیر یزداں، تو کل ایمان، تو بولتا قرآن، نعرۂ قلندر، ہم سب کا حیدر، ہم سب کا حیدر، کعبے میں ولادت، مسجد میں شہادت، اے جود عنایت، اے جود عنایت، شمع قرآن مولا علی، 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 بر شان محمد و آل محمد صلوات۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ أمۍ سٕنٛدِ صحت سلامتی خٲطرٕ سوزو أسۍ بیٛاکھ آواز بُلند۔ اللهم صل على محمد۔ وارٕ بوز میٲنۍ دیدیو، ژٕ ییٚلہِ ٲسٕکھ گژھان آبس، ییٚلہِ ٲسٕکھ گژھان آبس۔ شیر ژےٚ ٲینو منٛز باغس شیر۔ میٲنۍ دیدِ، سُہ وقت چھُ یاد، ییٚلہِ ژٕ آبہٕ خٲطرٕ ٲسٕکھ گژھان تتھ باغس منٛز۔ ژےٚ آسے کینٛہہ ہم نشیٖن پننہِ سۭتۍ وٮ۪س پنٕنۍ۔ أمۍ سٕنٛز یہِ موج فاطمہ بنتِ اسدس پیوٚو یاد یہِ واقعہ۔ دوٚپنس، دیدیو، ییٚلہِ تتھ باغس منٛز سُہ شیر آو، ژےٚ آیے نہٕ وتھ ژلنس، ژےٚ آیے نہٕ وتھ ژلنس۔ آہ میٲنۍ دیدیو، ژےٚ آیے نہٕ وتھ ژلنس، ژےٚ آیے نہٕ وتھ ژلنس۔ ہم نشینو ژجے سارے ہم نشینو۔ سیٖنہٕ آسَے، تِم ژَجہِ سارے، مگر ژٕ ہیٚچِکھ نہٕ چٔلِتھ کینٛہہ۔ کیٛازِ؟ تَمہِ ساتہٕ اوس در شکم جناب علی۔ ژےٚ آیے نہٕ وَتھ ژَلنَس، ژےٚ آیے نہٕ وَتھ ژَلنَس۔ ہم نشینو ژَجے سارے ہم دَپان، فاطمہ بنتِ اسد چھِ بوزان۔ دوٚپُس، میٲنۍ دِل، ژےٚ آیہِ نہٕ وَتھٕے ژَلنَس۔ دوٚپُس، آ، بوزا پوٚز چھُ۔ زٮ۪وٲنِس بَچَس سۭتۍ کَران کَتھ۔ میٛانہِ فاطمہ، پوٚز چھُ۔ اَدٕ توٚتُے نِکاح پوش نمودارٕے۔ گوٚو نمودار۔ اَدٕ توٚتُے نِکاح پوش گوٚو نمودار۔ میٲنۍ دِل، تَتٮ۪ن گوٚو اکھ نِکاح پوش اکھ پیدٕ۔ سُہ اوس گُرِ سوار۔ چشمہٕ وُچھتن ژےٚ پانہٕ۔ دوٚپُس، میٲنۍ دِل، ییٚلہِ سُہ گُرۍ سوار آو، سُہ نِکاح پوش۔ ژےٚ وُچھتن پانہٕ چشمہٕ۔ دوٚپُس، آ، میانہِ فاطمہ، مےٚ وُچھ سُہ نِکاح پوش۔ اَدٕ تٔمی نِکاح پوشن گُرِ پٮ۪ٹھ ؤسِتھ اقبال۔ زبر زیر۔ تس شیرس کوٚرنس زبر أمۍ نِکاح پوشن کیٛاہ کوٚر؟ گُرِ پٮ۪ٹھ ؤسِتھ ییٚلہِ ووٚتھ گُرِ پٮ۪ٹھ تہٕ بۄن، تٔمِس شیرس کوٚرُن ٹُکرٕ ٹُکرٕ۔ فاطمہ بنتِ اسد چھِ بوزان۔ تس شیرس کوٚرنس زبر۔ ژےٚ کیٛاہ کوٚرُتھ ییٚلہِ تٔمۍ سُہ شیر مور؟ ژےٚ دیُتتھس حلقہٕ بند مُژرِتھ دوٚپتھس تھاوو یہِ قبوٗل۔ میٲنۍ دِل، ژےٚ کوٚڑُتھ حلقہٕ بند پننہِ حلقہٕ منٛزٕ۔ یہِ چھِ میانہِ طرفہٕ بخشٲیِش ژےٚ انعام، کیازِ ژےٚ بچوتھ بہٕ ییٚمِس شیرس۔ دوٚپنس، او ذہبا، ووٚن تھوم سورُے جگرو فدا بو، لگے فدا۔ دوٚپُس، سورُے پوٚز۔ یہِ ژےٚ ووٚنُتھ، یہِ چھُ سورُے حقیٖقت۔ دَپان، لۄکُٹ دستہِ مُبارک ترٛوو اَتھ جامَس منٛز، اَتھ گۄگلَس منٛز، یَتھ أسۍ بَبرُس چھِ وَنان۔ اور کوٚڑ مولایہِ کائناتَن سُے حلقہٕ پانہٕ۔ بس میون زُو فدا۔ جناب زہرا تھٲینو یہِ پَرُن، منٛگُن قبوٗل۔ اَتھ منٛز چھُ دعوت دیُتمُت، پَنُن مقصد کٔرِو سا۔ اگر ییٚلہِ تُہۍ انشاءاللہ دعوت دِیِو، مولایہِ کائنات زیوَنٕے بچہِ پننہِ ماجہِ سۭتۍ ہم کلام۔ تیوٗت کال نہٕ چشمے مُژراوان، ییٖتِس کالس نہٕ دیٖدار کوٚرُن جناب محمد۔ تیوٗت کال نہٕ دۄدٕے چٮ۪وان، ییٖتِس کالس نہٕ دہنہِ مُبارک روٚٹُن زبانہِ مُبارکس منٛز۔ میٲنۍ دِل، ژٕ چھَکھ مےٚ دَپان ژٕ چھُکھ شُر۔ دوٚپُس، بٕے چھُس سُہ سوار۔ بٕے گوس سُہ سوار، آیَس چانے برٛونٛہہ، چانے برٛونٛہہ۔ تَمہِ ساتہٕ۔ توتہِ دوٚپ، یہِ ہسا چھِ بوزان۔ دوٚپنَس، ژٕ چھَکھ مےٚ یِم نَرِ تھاوان گٔنٛڈِتھ؟ نہ۔ یِم رنٛگہٕ رنٛگہٕ چھِ آز مُشکِلات والان۔ درپیش چھِ مُشکِلات۔ ساروی کھۄتہٕ چھُ بوٚڑ بارٕ مُشکِل وٕنکیٚنَس بارانِ رحمت مُشکِل۔ واریاہ کال برونٛٹھ منٛگان، واریاہ کال۔ ؤلِو آز منٛگوس بدلہٕ طریٖقَس منٛز۔ آز دِمَس یورٕ خۄش مانٛگَے۔ بوزِ ما یَتھ اِمام حسینِ مجلِس منٛز رحمت باران کرِ۔ دوٚپنَس میٛٲنۍ دیٖدیوے، نوٚم دستِ خۄدا آسان گنٛڈٕنۍ چھُنہٕ۔ ژٕ چھَکھ مےٚ نَرِ گنٛڈان میٛٲنۍ دیٖدیوے۔ نوٚم دستِ خۄدا گنٛڈٕنۍ چھُنہٕ۔ دستِ خۄدا، دستِ خۄدا۔ بس بِہتھٕے دیٖزِ اکھ اکھ مانٛگ۔ دوٚیِم تُلٕنۍ آز کینٛہہ، سُہ چھُ بِہِتھ۔ پتھر بِہتھٕے والو، اکھ اکھ پٲٹھۍ کَتھ۔ آہ دیٖدیوے، ژٕ چھَکھ مےٚ شُر دَپان دیٖدیوے۔ نوٚم دستِ خۄدا گنٛڈٕنۍ چھُنہٕ۔ مرتضیٰ سٕنٛدِ مُشکِل کُشا۔ نوٚم دستِ خۄدا گنٛڈٕنۍ چھُنہٕ۔ ترٛٲوِس پھٕٹہِ پَتہٕ دِل آلو، ؤلِو ترٛٲوِس مُشکِل برونٛٹھ کَنہِ۔ مُشکِل وٲلۍ چھِنہ، بٮ۪مار چھِنہ، ؤلِو آز ترٛٲوِس آلو، یِم تھَکہِ وَتہِ، تھَکہِ مَتہِ ہَٹہِ تہِ گژھن آلو۔ أسۍ چھِنہ تھٔکۍمٕتۍ یِمَن دۄہَن وَدان وَدان۔ علی مرتضیٰ سٕنٛدِ مُشکِل کُشا۔ دستِ خدا گنڈنۍ چھنہٕ۔ أسۍ مُشکِلس منٛز ہٮ۪نہٕ آمٕتۍ چھِ آگہٕ سارے۔ ہنگار سمیمٕتۍ چھِ آگہٕ سانیو۔ از رحمتٕچ نظرا کر تہٕ آگہٕ سانیو۔ دستِ خدا گنڈنۍ چھنہٕ۔ یِہوٚے ژےٚ چھا یہِ۔ میٲنۍ دِد، یِم دستِ خدا نم کُلۍ گنڈٕنۍ چھِنہٕ آسان۔ ژےٚ چھے نا میٲنۍ دِد خبر؟ دوٚپنَس، کوترا کیٛازِ؟ دوٚپنَس، بوز میٲنۍ دِد، آسانٕے نمے کُلۍ کران مُشکِل۔ آہ دِد یوے، نمن نرٮ۪ن واریاہ کٲم چھُنا میٲنۍ دِد۔ نمے کُلۍ کران مُشکِل۔ خیبرُک برو، خیبرُک برو، نموٕے سۭتۍ کڑ خیبر۔ میٲنۍ دِد، نم چھِ تِم دستِ شفا، یِم مُشکِلس کرن آسان مُشکِل والٮ۪ن۔ خدایا، وسیلہٕ تہٕ شفیع چھِ یِہوٚے مُشکِل کُشا جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ پروردگارا، یِم اَسہِ مُشکِل چھِ، رنگ رنگ چھِ مُشکِل، یِم یَتھ امام بارس منٛز امام حسینٕنۍ وَدوٕنۍ سمیمٕتۍ چھِ، یِمن تہِ کٲنٛسہِ اگر مُشکِل چھُ، پروردگارا، پروردگارا، بمددِ علی مرتضیٰ علیہ الصلوۃ والسلام تِمن مُشکِلن کر آسان۔ پروردگارا، سٲنۍ حاجات کر روا۔ رفیقو، دوٚپنَس، میٲنۍ دِد، یِمن نرٮ۪ن چھِ واریاہ کٲم، یِم کرن مُشکِلس آسان۔ ہاں دِد، اکھ وقت بنہِ، ییٚلہِ مےٚ یِم نرِ گنڈن۔ اکھ وقت یی سُہ، یِم نرِ گنڈن۔ دوٚپُس، پوترا کمہِ ساتہٕ گنڈن؟ دوٚپنَس، دِد یوے، نمنٕے کُلٮ۪ن ریس پانے کرناوٕنۍ۔ کیٛازِ أمۍ ذاکرن ووٚنمُت، أمۍ اُستادن، آہ دِد یوے، اکھ وقت واتہِ میٲنۍ دِد۔ اَکہِ لَٹہِ گنٛڈن مےٚ نوٚم نَرِ، نوٚم کُلۍ گنٛڈنم، ییٚلہِ مےٚ حضرتس ہیوٗ برابر مَرِ، پتہٕ ترٛاونم بیٚیہِ یَلہٕ۔ پوترا، اگر گنٛڈنے تہٕ یَلہٕ کیٛازِ ترٛاونے؟ دوٚپنس، بیٚنہِ، پتہٕ چھِ نِمن نَرٮ۪ن واریاہ زیٖٹھ کٲم۔ دوٚپُس، پوترا، مےٚ وَن کۄس کٲم چھِ؟ دوٚپنس، بیٚنہِ یوے، ییٚلہِ کربلا پھلٮ۪م بیٚنہِ یوے، ہۄکھنم نوٚمے لیل کران نَرِ۔ بہٕ دِمہٕ واللہ، بہٕ وٕچھٕ کُس کُس پوٚتُر وول آسہِ مجلِس منٛز۔ کُس کُس کَرِ برداشت یہِ بوٗزِتھ۔ آہ دیٖد یوے، مےٚ واریاہ کٲم چھُنہٕ آہ دیٖد یوے۔ ہۄکھنم نوٚمے نَرِ۔ أمِس تہِ ما چھُنا دۄہ؟ أمِس پوٚتُر مٲلِس گژھو سۭتۍ۔ سُہ آسہِ درٛامُت وٕنکیٚنَس۔ جنتہٕ منٛز آسہِ درٛامُت۔ آہ دیٖد یوے، ہۄکھنم نوٚمے نَرِ۔ کربلاہس اندر میدانِ کربلا۔ آہ میٲنۍ بیٚنہِ یوے، مےٚ کربلا دربلا گژھن بیٚنہِ یوے، ہۄکھنم نوٚمے نَرِ۔ میانہِ جگرٕ، مےٚ وَن تہٕ کربلاہس منٛز کیٛاہ گژھِ؟ دوٚپنس، دیٖد یوے، مےٚ آسہِ پوٚتُر کاروانس تمام کوٚرمُت دیٖد یوے، مارانے امام حسینس آسنم۔ آسہِ نہٕ دیٖد یوے، تٔمِس آسہِ عباسن تلوار ترٛٲومٕژ دیٖد یوے۔ تٔمِس آسہِ علی اکبرٕنۍ مرگن سوٗر کوٚرمُت دیٖد یوے۔ امام حسینس آسنم۔ یہِ علی اصغرو کۄچھِ پٮ۪ٹھ ہٮ۪تھ علی۔ نظر چھِ دار، اِمام سٕنٛدِ دوست دار، یِم اِمام سٕنٛدِ مجلِسہِ منٛز وَدان، یِم عشق دِن۔ رفیقو، أسۍ چھِ اَسہِ کھٔتمٕتۍ حقیٖقت چھِ۔ مگر جناب زہرا تہِ آسہِ نہٕ کھٔتمٕتۍ۔ أسۍ کَمہِ دۄہ درٛامٕتۍ؟ أسۍ درٛاے 12 محرمُک دۄہ۔ مگر زہرا کر چھِ درٛامٕژ؟ ییٚلہِ اِمام حسین درٛاو نا مدیٖنہٕ، ییٚلہِ سَخیو کربلا، جناب زہرا درٛاے۔ جناب زہرا درٛاے تَتھ قٲفلَس پَتہٕ پَتہٕ۔ تَمہِ پَتہٕ کوٚت وٲژ؟ کربلا۔ کالَے وٲژ۔ روزِ عاشورُک دۄہ وٲژ کالَے، شبِ عاشورُک دۄہ۔ کربلا ٲس صاف کران۔ تَتھ اَنہِ گَٹہِ منٛز رٲوی کران رِوایت۔ دَپان، ییٚلہِ تَتھ قتل گژھان اوس نا، لوٚت لوٚت وَدُن گژھان۔ غلام اوس اِمام حسینَس، سُہ گوٚو خیمَس منٛز۔ یا اِمام، نیٚبرۍ کِنۍ چھُ وَدُن گژھان۔ دَپان، ییٚلہِ اِمام حسین درٛاو نا، غلامَس ووٚنُن نہٕ کینٛہہ، درٛاو قتل گٔٹِس سایڈَس کُن۔ دید ٲس کالَے آمٕژ۔ سۄ ٲس تِم کٔنٛڈۍ کترِ کَنہِ بَنان۔ کَتہِ ٲس پَکان اِمام حسین آواز؟ کَتہِ مارَن میٲنِس حسینَس؟ أمِس کَرَن زہر۔ جناب زہرا آسان یَتھ مجلِسہِ منٛز تہِ بٲژ۔ کیٛازِ؟ دَپان ییٚلہِ اِمام حسین چھُ گۄڈٕنِکے محرم نیران، کوٚت گژھان؟ پَنٕنۍ اہلِ بیت ہٮ۪تھ گژھان مارکن پھیرُن۔ مگر زہرا چھِ جنتہٕ منٛز نیران۔ سُہ چھُ کربلا واتان، مگر کربلا چھُنہٕ حسین آسان کینٛہہ۔ سُہ چھُ پتہٕ مارکن منٛز یِوان جناب زہرا۔ سُہ آسہِ وٕنکٮ۪ن یَتھ مارکس منٛز وٲژمٕژ، کیٛازِ؟ سُہ آسہِ نا تھٔچمٕژ وٕنکٮ۪ن۔ سُہ پھُٹمُت پہلو ہٮ۪تھ آسہِ کران پترو پترو کتھ مارکس منٛز۔ یہِ مول وَنان، یہِ پوٚتُر مول وَنان پننہِ دٮ۪دِ۔ دوٚپنَس، دیدیٲے، کربلا تمام گژھم دیدیٲے۔ جناب زینب ٲس زولانٕے کرناوٕ۔ بد گوہرو شہر شہر پھِرونَس بد۔ جناب زینبس کرنم۔ احمر گوٚو کمن خان مالٮ۪ن انمان چھُ کران مرگو۔ جناب زینب سٕنٛدِ مسافر پانو۔ جناب زینب ٲس کرناوٕ۔ شہر شہر پھِرونَس باد۔ صبر کٔرِو بس۔ تٔتی چھُس کلام ختم۔ بہٕ گژھٕ مقصدس پٮ۪ٹھ۔ ییٚمِس تہِ کرٕ بہٕ عرض تٔمِس کرٕ۔ دپان رفیقو، تتھ ما گوٚو بدل؟ آز چھِنہ تِمے دۄہ، تِمے شب، تِمے رٲژ۔ ییٚلہِ یِہوٚے 18 بایَن ہٕنٛز بیٚنہِ، ییٚلہِ مالیُن اکھ تہٕ سورہ، ییٚلہِ سورُے قبیٖلہٕ درٛاو، اکبر تہِ درٛاو، قٲسِم تہِ درٛاو، عباس تہِ درٛاو، حسین تہِ گوٚو، اصغر تہِ گوٚو۔ یہِ بیٚنہِ گٔیہِ فقیٖر، یہِ گٔیہِ اسیٖر، کٔڑٕکھ جناب زینب زنجیٖر کٔرِتھ۔ وٕنکٮ۪ن آسہِ پکان۔ رفیقو، کینٛہہ جایہِ گٔے سخت جناب زینب۔ اکھ جاے گٔے گۄڈٕنیتھ کتہِ؟ دپان ییٚلہِ دربارِ ابن سعد لوٚگ نا، دربارِ ابن سعد، گۄڈٕنیُک دربار۔ سٲری اہلِ بیت رسول چھِ اتھ دربارس۔ دپان، أتھۍ منٛز گوٚو بیمارِ کربلا غٲب پنُن دربار۔ جناب زینب گٔے پریشان، کیازِ أمِس چھِ ذمہٕ دٲری۔ بٲے حسینن ژھٕنُس حوالہٕ کٔرِتھ۔ زینب، یہِ چھُے بیمار میون، یہِ چھُے حوالہٕ۔ یہِ چھے میٲنۍ کوٗر سکیٖنہ۔ أمِس وٕچھ زِ میانہِ نظرِ۔ أمِس کٔرۍ زِ شام کِس سفرس منٛز دٲخل۔ دپان، کینٛہہ ٹایما گوٚو، بیمارِ کربلا آو واپس اَتھ اجلاس۔ جناب زینب دوٚپُس، میانہِ بیمار پوترٕ، ژٕ کتہِ اوسُکھ؟ تَے پریشان گٔیَس۔ دوٚپنَس، پۄپھتٕرۍ، بہٕ آسَے کربلا۔ بہٕ آسَے کربلا پنُن باب دفن کٔرِتھ۔ تَوَے گوٚوُس، بیٛاکھ مُشکِل گوٚژھ کَتہِ؟ ییٚلہِ جنابِ زینب واتنٲوٕکھ باغہِ مٲلِس، تَتھ باغہِ مٲلِس سٕنٛدِس باغس منٛز، ییٚلہِ صحرایہِ شہدا ٲسۍ کُلٮ۪ن اَویزان۔ دَپان، ییٚلہِ سُہ باغ سجووُکھ، دَپان دوٚپہَس، یزیٖد، باغا سجووُکھ، مگر یَتھ گژھن تماشہٕ گیٖر آسٕنۍ۔ دوٚپُکھ، تِم تہِ اَنُن۔ اوٚنُکھ بیمارِ کربلا والُن۔ دَپان ییٚلہِ اَتھ باغس منٛز ووت جنابِ زینب، نظرا کٔرٕن یِمن کُلٮ۪ن، اَتھ باغس وٕچھِن پھُلٕے اَکھ لٔجمٕژ۔ أکِس کُلِس سرِ علی اکبر، بیٚیِس کُلِس سرِ حضرت قاسم، بیٚیِس کُلِس سرِ عباس، بیٚیِس کُلِس لۄکُٹ سر، سرِ علی اصغر، تھٔدِس کُلِس سرِ حسین۔ ییٚلہِ نظر کٔرنَس زینبن، اَمہِ ساتہٕ چھُنہٕ کٕہٕنۍ تھر رٹن وول آز زینب، یُس تھر رٹہِ ہے۔ دَپان ییٚلہِ گٔے اَتھ بٲے سٕنٛدِس اَتھ سرس نِش، دَپان یُتھُے نظر کٔرٕن، اِمام صٲبُن سر پھیوٗر بیٚیہِ تَتھ۔ جنابِ زینب دیُت تھکہِ مَتہِ ہٹہِ دیُتُن آواز۔ دوٚپنَس، بایو، آ مُسافِر بِن ؤلِیو۔ یہِ گوٚو سٮ۪ٹھاہ مُشکِل زینب۔ ژَٹہِ نا یہِ بیٚنہِ فریاد؟ أمِس بیٚنہِ ما کٕہٕنۍ، یہِ ٲس کٔرِتھ دار۔ مطلب، اَمہِ ساتہٕ چھُ مُسافِر۔ ییٚلہِ دَپان جنابِ زینب گژھان بیٚیہِ طرفہٕ، یہِ سر پھیران بیٚیہِ طرفہٕ۔ جنابِ زینبَن دیُت آلو۔ دوٚپنَس، بایا، ژےٚ چھُیا میون ملال کینٛہہ؟ دَپان اِمام حسین سر چھُ زار زار وَدان۔ بایا، بیٚنٮ۪ن چھا، باین چھا بیٚنٮ۪ن ہُنٛد گژھان ملال؟ بیٚیہِ کَس بیٚنہِ ہُنٛد چھُے ملال؟ دوٚپنَس، زینب، مےٚ چھُنہٕ ملال۔ دوٚپنَس، بیٚنہِ دِنۍ، مےٚ وَن تہٕ، یہِ سوٗر کیٛازِ چھُے موٚرمُت؟ جنابِ زینب دوٚپُس، آ، باے بوز، بہٕ وَنَے۔ بایا، ییٚلہِ مےٚ تمام گوٚو دِلن، پتہٕ دیُت مےٚ خیمن نار۔ پتہٕ کٔرِکھ أسۍ شام۔ مےٚ نیوٗ شُمرن بُرکہٕ۔ بایا، مےٚ نیوٗ شُمرن بُرکہٕ۔ مےٚ نا لوٚگ نہٕ چارے۔ مےٚ دوٚپ، یہِ کربلٕچ سُہ میٚژ، کربلٕچ سُہ کھاد، سُہ بٔنِو پننِس لولِ مُبارکس۔ تَمہِ سۭتۍ کوٚرُم پننِس پانس پاک۔ بایا، مےٚ چھِ سۄے میٚژ مٔژھمٕژ۔ اللہ اکبر۔ مگر دَپان اِمام حسینس تہِ اوس نوٗر دارِ سوٗر مٔتھِتھ۔ نوٗر دارِ ٲسٕس سوٗر مٔتھِتھ۔ دوٚپُس، بایا، بہٕ تہِ پرٛژھے، یہِ دۄکھلت بیٚنہِ تہِ پرٛژھی۔ اگر مےٚ کربلُک سُہ خاک مول، مےٚ وَن بایہِ، ژےٚ کیُتھ سوٗر چھُے؟ دوٚپنَس، بیٚنہِ دِنۍ، چٲنِس بٲیِس کٔرِتھ واریاہ مزار۔ بیٚنہِ دِنۍ، مےٚ کٔرِتھ واریاہ مزار۔ دوٚپُس، بایا، کُس مزار کوٚرہے؟ دوٚپنَس، بہٕ اوسَے کھوٗر سٕنٛدِس تنوٗرَس منٛز۔ مےٚ چھُے سُے سوٗر۔ جنابِ زینب، یِم گُزرے کینٛہہ مرحلہٕ۔ دوٚپُن، گوٚو، ییٚلہِ اَتہِ تہِ کٔڑٕکھ نا بَس، ییٚلہِ اَتہِ تہِ کٔڑٕکھ نا جنابِ زینب، دَپان پَکناوان چھِ اَتھ قٲفلَس، دَپان راتھ کیُتھ چھُ وقت، رٲژُک پٔتِم پَہر چھُ، اَنہِ گوٚٹ چھُ۔ دَپان أکِس جایہِ لوٚگ بانٛدَن شُمار۔ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ ٲسۍ نا سۭتۍ، یہِ اوس سُہ سفر رفیٖقو۔ دَپان واریاہ بَچہٕ ٲسۍ اَتھ ظُلمٕچ رَزِ گٔمٕتۍ، لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ ییٚلہِ شام واتنووُکھ نا یہِ قٲفلہٕ، دَپان کٔژ تام تہِ وٲتۍ۔ أڑۍ ٲسۍ اَڑٕ وَتے مٔمٕتۍ، أڑۍ ٲسۍ وَتہِ پٮ۪ٹھ مٔمٕتۍ، أڑۍ ٲسۍ کُلۍ پھٮ۪رن تَل مٔمٕتۍ۔ دَپان ییٚلہِ بانٛدَن حِساب لوٚگ، بانٛدَن لوٚگ شُمار۔ دَپان سادن دوٚپُکھ، بانٛدَن دِیِو سا شُمار، یِم چھا برابر، راتُک چھُ وقت۔ دَپان ییٚلہِ شُمار دِوان دِوان گٔے، اَکھ بانٛد چھُ ژھٮ۪نان، اَکھ لۄکُٹ بَچہٕ چھُ ژھٮ۪نان۔ اللہ اکبر۔ دوٚپنَس، تُہۍ گٔژھِو، دَپان ظُلمُک اُستاد، شُمر اوٚنُکھ ناو۔ دوٚپنَس، ژٕ گژھ، یہِ نہ یی نہٕ اَتھِ۔ تُہۍ گٔژھِو بیمارِ کربلاہَس لٲیِو۔ تۄہہِ ما آسہِ نُمَے دۄہ، نُمَے شب ما۔ تُہۍ لٲیِو بیمارِ کربلاہَس لٲگۍ، سُے ؤنِو، یہِ کُس معصوٗم چھُ، ژھٮ۪نہٕ گوٚمُت، یہِ کُس چھُ ژھیٚنیومُت؟ یہِ ٲس اِمام حسینٕنۍ خانہٕ موج کوٗر۔ دپان ماہہِ گوٚو سُہ ٲس تٲریٖکی راتھا، سُہ ٲس تٲریٖکی۔ عابدیٖنو ییٚلہِ روٚٹُکھ تنگ شاہ۔ بیمارِ کربلا سۭتۍ ڈۄکیمٕتۍ پانو، بیمارس نہٕ پھوران شاہ، بیمارس نہٕ۔ مسکیٖنو، بیمارِ کربلا سۭتۍ ڈۄکیمٕتۍ پانو۔ اکھ بیمارا روزِ سر، کانٛہہ بیمار چھا یتھ مجلس منٛز؟ دپان ماہہِ گوٚو بیمارس نہٕ۔ اے مسکیٖنو، یی وٕچھان جناب زینب۔ دوٚپنکھ ظٲلمو، بیمارس نہٕ پوران۔ حوالہٕ کوٚرمُت ظٲلمو۔ یہِ ہو بیمار چھُ ظٲلمو، بیمارس نہٕ مسکیٖنو، تی وٕچھان جناب زینب۔ بیمارِ کربلا سۭتۍ ڈۄکیمٕتۍ پانو، بیمارس نہٕ۔ اتھ انہِ گٹہِ منٛز تی وٕچھان جناب زینب۔ دپان بیمارِ کربلا چھِ لایان، جناب زینب چھِ وٕچھان، جناب زینب چھِ سَتھ دِوان اَمہِ ساتہٕ۔ دوٚپنکھ ظٲلمو، یہِ چھُنم بٲے حوالہٕ کوٚرمُت ظٲلمو۔ اتھ ترٛٲے تون از برا خدا، اتھ ترٛٲے تو۔ از برا خدا، اتھ ترٛٲے تو۔ اے ظٲلمو، اتھ ترٛٲے تو از برا خدا۔ اللہ اکبر۔ سون کیٖنو تۄہہِ درٛاو نا وُنہِ۔ بہٕ پانے ژھانڈن۔